السلام علیکم ناظرین، آز آے أسۍ أکِس دوستِ خۄدایَس نِش، یِمن زَن ناو چھُ فیاض صٲب ڈانگرپوری۔ یِم چھِ اکھ صوفی بُزرگ تہِ، صوفی شاعر تہِ۔ آز کرو أسۍ زاننٕچ کوٗشِش صوفیتس مُتعلق کینٛہہ کتھٕ۔ ؤلِو کرو تیٚلہِ أزِچ کتھ باتھ شروٗع۔ السلام علیکم فیاض صٲب۔ وعلیکم السلام۔ فیاض صٲب، ابتدا کرو أسۍ، تُہۍ کتہِ چھِو زامٕتۍ؟ تُہنٛز پرورش کتھ ماحولس منٛز سپدے؟ تۄہہِ کٔژمہِ تام چھُو پوٚرمُت لیوٚکھمُت حض؟ أسۍ حض چھِ زامٕتۍ ڈانگرپورِ۔ ڈانگرپورِ۔ ڈانگرپورہ سوپور چھِ یَتھ حض وَنان۔ سوپورٕ پٮ۪ٹھ چھُ یہِ 5 کِلوٗمیٖٹر۔ ٹھیٖک حض۔ آ، پَتہٕ حض سوزنَس بہٕ پَنٕنۍ مٲلۍ ماجہِ سکوٗل۔ ٹھیٖک حض۔ تہٕ مےٚ ہیوٚک نہٕ تیوٗت پٔرِتھ کینٛہہ۔ ٹھیٖک۔ مےٚ پوٚر ژوٗرمہِ پٲنٛژمہِ تامَتھ۔ ٹھیٖک حض۔ آ، میون فادر اوس گژھان أتھۍ لال صٲب آرگٲمِس نِش۔ لال صٲب آرگٲمِس۔ اہن حض، آ۔ بہٕ اوسُس واریاہ لۄکُٹ۔ ٹھیٖک حض۔ پَتہٕ اوس یہِ نِوان پانَس سۭتۍ حض تور، تہٕ لال صٲب تہِ اوسُس نِوان یور۔ ٹھیٖک۔ 7 مئی ٲسۍ أسۍ گژھان تور تہٕ یور تہِ اوس سُہ یِوان۔ بہٕ اوسُس لال صٲبنہِ محفلہِ منٛز روزان ییٚتہِ۔ صحیح کَتھ۔ تَس تہِ گٔے نظرِ عنایت۔ ییٚلہِ بہٕ واریاہ لۄکُٹ اوسُس، پَتہٕ اوسُس بہٕ کاکَز تِلہِ منٛز تُلان یِتھ پٲٹھۍ، دِوان اوسُس بہٕ یِمَن رَکھ، دَپان اوسُس، "رَٹھ ژٕ یہِ چےٚ، ژٕ اوسُکھ چٮ۪وان۔" بیٚیہِ اوس ییٚتہِ آسان، "رَٹھ ژٕ، تھاو ژٕ یہِ چَندَس،" سُہ اوس تھاوان۔ یہِ چھُ گَرِکۍ تہِ وَنان، مےٚ تہِ چھُ تھوڑا فِکِر۔ ٹھیٖک۔ بہٕ اوسُس واریاہ لۄکُٹ۔ صحیح کَتھ۔ تہٕ واریاہَن اوسُس بہٕ وَنان، "رٔٹِو سا، یہِ گوٚو تٲویٖز، یہِ تھٲیزِ أتھۍ۔" بیٚیہِ اوس دَپان، "یَتھ کیٛاہ کَرُن، مےٚ چَس۔" بیٚیہِ اوس دَپان، "یَتھ کیٛاہ کَرٕ بہٕ؟" بہٕ اوسُس دَپان، "تھاو ژٕ أتھۍ۔" تہٕ یہِ اوسوٕ تۄہہِ لۄکچار پٮ۪ٹھٕے؟ لۄکچار پٮ۪ٹھ حض، لۄکچار پٮ۪ٹھ۔ اچھا، ٹھیٖک۔ اہن حض۔ تہٕ تۄہہِ کر گوٚو یَتھ سلسلس منٛز حض، تُہۍ کر ژوٚو یَتھ صوفیتس منٛز حض؟ مےٚ اوس اس لیے حض لۄکچار پٮ۪ٹھ، ووٚن مےٚ نہ حض، بہٕ اوسُس لال صٲبَس سۭتۍ وۄتھان بیٚہوان۔ تٔتھۍ پٮ۪ٹھ اوس مےٚ شوق، بہٕ اوسُس واریاہ لۄکُٹ، أمۍ سٕنٛز کِتاب ٲس، کٲشِر کِتاب مےٚ نِش، اَسہِ اوس دُکان اَکھ، تہٕ بہٕ اوسُس تٔتی آسان۔ فادر اوس نیران اورٕ یورٕ، دَپان اوس، "تام روز ژٕ ییٚتہِ۔" یہِ کِتاب اوسُس بہٕ کَڑان، پَتہٕ اوسُس بہٕ پَران۔ ٹھیٖک، ٹھیٖک۔ تہٕ اور ٲسۍ یِوان واریاہ، تہٕ یِم زٲنوٕنۍ ٲسۍ لال صٲبُن۔ کِتاب کُس ٲسِو تُہۍ پَران حض؟ سُہ اوس تَمہِ دۄہ تَتھ جامِ ساقی حض ناو۔ جامِ ساقی۔ لال صٲب۔ لال صٲب۔ آ، سُے اوسُس بہٕ مٔنٛزۍ پَران، یہِ تہِ اوسُس یِمَن بہٕ وَنان، "ؤنِو سا، یہِ کیٛاہ گوٚو؟" یِم ٲسۍ وَنان یِتھ پٲٹھۍ، بہٕ اوسُس دَپان، "نہ، یہِ چھُنہٕ یہِ کینٛہہ۔" بہٕ تہِ اوسُس وَنان اَندازسٕے پٮ۪ٹھ۔ آ، اوس مےٚ اَنٛدٕ پٮ۪ٹھ حض اَتھ سۭتۍ شوق۔ ٹھیٖک، ٹھیٖک۔ آ۔ پَتہٕ ییٚلہِ وارٕ وارٕ بوٚڑ گوس، اوسُس بہٕ پَران تَمہِ دۄہ ترٛیٚیِمہِ۔ ٹھیٖک۔ پَتہٕ گٔیَس بہٕ لال صٲبَس نِش، سُہ واتہِ یور حض سیول۔ سیول۔ آ، فادر چھُم سۭتۍ تہٕ ووٚنمَس مےٚ زِ مےٚ وَن حض کینٛژھا۔ دوٚپُن، "ہے، یہِ چھُ وٕنہِ واریاہ لۄکُٹ۔" ووٚن فادرَس، "یہِ چھُ واریاہ لۄکُٹ، ژٕ پرٛار بیٚیہِ ؤری اَکھ۔" صحیح کَتھ۔ گوسُس بیٚیہِ۔ اَمہِ دۄہ کیٛاہ سَن اوس لگ بگ، تۄہہِ چھُ یاد یِتھ کٔنۍ؟ نہ، سُہ چھُنہٕ مےٚ سَن یاد کینٛہہ۔ سَن ٲسِو نہٕ، مگر توتہِ کوٗتاہ کال آسہِ گوٚمُت؟ ہے، واریاہ کالَس۔ بہٕ اوسُس تَمہِ دۄہ تقریٖباً ترٛیٚیِمہِ پَران۔ ترٛیٚیِمہِ پَران۔ ترٛیٚیِمہِ۔ گوٚو واریاہ لۄکٕٹ۔ واریاہ لۄکُٹ، واریاہ۔ پَتہٕ کٔر کٲم، ییٚلہِ بہٕ ژوٗرِمہِ کھوٚتُس نہ حض، پٲنٛژمہِ۔ ٹھیٖک۔ پَتہٕ گوسُس بیٚیہِ، مےٚ زِ یِتھ پٲٹھۍ۔ پَتہٕ ووٚتھ سُہ فادرَس میٛٲنِس، دوٚپُن، "نہ، ژٕ کَر گۄڈٕ أمِس نیتھٕر، مےٚ چھُ لۄکٹُے حض نیتھٕر کوٚرمُت۔" دوٚپمَس، "آ، یہِ کٔرِو نیتھٕر، بہٕ وَنہٕ أمِس کَتھ۔" پَتہٕ دوٚپُن، "ہے، ژٕ مہ بَر پَروَے کِہیٖنۍ، ژےٚ وَنَے توتہِ، مہ بَر ٹٮ۪نشَن۔" پَتہٕ چھُ خانٛدَر کٔرِتھ ؤری گژھان، زٮ۪وان چھُ مےٚ بَچہٕ حض۔ ییٚلہِ بَچہٕ چھُ زٮ۪وان، آسان چھُ اَمہِ دۄہ ژٔنٛدٕروار، فادر چھُ وۄتھان، یہِ چھُ دَپان، "بہٕ گژھٕ یہِ بَٹوارِ دۄہ آرگام، أسۍ اَنو أمِس ناو کٔرِتھ۔" مےٚ دوٚپ، "ٹھیٖک چھُ۔" أسۍ چھِ پرٛاران وۄنۍ بَٹوارِ، کیٛازِ یہِ اوس نہٕ گَرِ حض روزان، یہِ اوس مَسا مَسا یِوان بَٹوار ژیٖرۍ گَرٕ، آتھوار اوس بیٚہوان، پَتہٕ نیران اوس ژٔنٛدٕروار صُبحٲے بیٚیہِ۔ ٹھیٖک۔ پَتہٕ درٛاو یہِ 27 اگست لال صٲب ییٚمہِ دُنیا۔ تہٕ یہِ لٔڑکہٕ اوس مےٚ زامُت تَمہِ برونٛٹھ کینٛہہ دۄہ۔ پرٛاران چھِ أسۍ وۄنۍ بَٹوارِ تہٕ یہِ لال صٲب درٛاو اَمہِ برونٛٹھ، شاید درٛایو سُہ برٛٮ۪سوارِ۔ ٹھیٖک۔ برٛٮ۪سوار۔ اَدٕ کیٛاہ ہیوٚک نہٕ سُہ ناو پَتہٕ تَس کٔرِتھ کِہیٖنۍ حض۔ کِہیٖنۍ۔ پَتہٕ چھِ مےٚ ماجہِ ہٕنٛز نانۍ حض، کوٚرنَس تٔمی ناو۔ سُہ آے، دوٚپُن، "ہے، أمِس ہا کوٚر نَے ارشیدَس ناو۔" یِتھ پٲٹھۍ تَمہِ دۄہ وٕچھ نہٕ ناو پھیران، اَتہِ وٕچھان سُہ ناو تہِ اوس پَتہٕ اورُے آمُت سانہِ حِساب۔ تہٕ صوفیتس منٛز اوسوا تُہنٛدِ خاندانہٕ منٛز تھاوان کانٛہہ تعلق اَتھ سۭتۍ؟ اہن حض۔ باب صٲب یا بیٚیہِ کانٛہہ اوسا تُہنٛدِ خاندانہٕ منٛز؟ آ، میون فادر حض اوس غلام نبی پرا، سُے اوس لال صٲبَس نِش گژھان۔ سُہ چھُ حیات۔ اہن حظ، سُہ چھُ حیات وٕنکیٚنَس۔ لال صٲب۔ آ، سُہ ووت أمِس سۭتۍ تقریٖباً 58، 63 ؤرۍ۔ 58، ووت سُہ أمِس سۭتۍ، آ۔ سُہ اوس سخ ٹوٹھ حظ أمِس، میون مول۔ صحیح کَتھ، آ، صحیح کَتھ۔ تِمَن دۄہَن ٲسۍ سخ سختی، سُہ اوس یِوان لال صٲب یور، سُہ اوس أمِس سخ عزت کَران، رَچھان۔ تہٕ پَتہٕ کر کوٚروٕ تۄہہِ پَنُن پیٖر تہٕ تۄہہِ تہِ کوٚرُن پیٖر لال صٲب عرفہِ؟ نہ حظ، لال صٲبَس نِش رٔٹ نہٕ پَتہٕ مےٚ کَتھ حظ کِہیٖنۍ، أمِس سۭتۍ ووٚتھُس بیوٗٹھُس بہٕ، أمۍ دوٚپ پَروَے چھُنہٕ کِہیٖنۍ حظ۔ کینٛہہ۔ پَتہٕ سُہ نیٖرِتھ ووٚن مےٚ نہ حظ، یہِ درٛاو 88 منٛز۔ ٹھیٖک۔ 88، 92 منٛز۔ 88، یہِ نیٖرِتھٕے ووت مےٚ زیادٕ تڑپ، نہ، بہٕ کَرٕ ہا وۄنۍ پیٖر۔ بِلکُل۔ پَتہٕ گوس بہٕ جناب مہد صٲب پِشوٲرِس نِش۔ یہِ مہد صٲب پِشوٲری، یِم کَتِکۍ ٲسۍ؟ یہِ حظ چھُ نٲیِد کھَے اوس یہِ روزان۔ نٲیِد کھَے اوس روزان۔ آ۔ تۄہہِ کِتھ کٔنۍ گوٚو یِمَن سۭتۍ؟ یہِ اوس نہ حظ آلریڈی أمۍ سُنٛد تہِ طٲلب، یہِ اوس تِمَن دۄہَن ٲسۍ دَپان، ییٚلہِ أسۍ ٲسۍ لال صٲبَس نِش آسان بِہِتھ، بہٕ اوسُس لۄکُٹ، ٹھیٖک۔ پَتہٕ ٲسۍ ییٚتہِ واریاہ آسان۔ یہِ اوس دِوان دارِ کِنۍ نظر، دَپان اوس، "تھوٚد ؤتھِو اَتہِ، یورٕ آو مہد صٲب، مہد بَٹ آو یور۔" أسۍ ٲسۍ تھوٚد وۄتھان، دِوان ٲسۍ دارِ کِنۍ نظر۔ سُہ تہِ اوس نہٕ شٲعر، تٔمۍ اوس تِمَن دۄہَن ٲسۍ تَس کلام اَکھ، "مہد پِشوٲرۍ دِوان نالو، گُلۍ لالو گاشو آو۔" أتی ٲسۍ أسۍ دَپان، "مہد صٲب آو۔" ییٚلہِ دِوان ٲسۍ أسۍ نظر، أمِس ٲس شکل ٲس باسان لال صٲب۔ أسۍ ٲسۍ دَپان، "یہِ چھُ لال صٲب۔" زَر زَر اوس تیُتھ یہِ آسان۔ پَتہٕ اوس لال صٲبَس ترٛاوان جاے، بیٚہہ سا یوکُن ژٕ مےٚ لَرِ۔ ٹھیٖک، ٹھیٖک۔ تہٕ تُہُنٛد یُس پیٖر چھُ، سُہ چھُ حیات وٕنکیٚنَس کِنہٕ تِم چھِ درٛامٕتۍ؟ نہ حظ، سُہ تہِ درٛاو۔ سُہ درٛایو، آ۔ سُہ درٛایو 22 جنؤری 2019 منٛز۔ ٹھیٖک۔ آ۔ تہٕ تۄہہِ کر کوٚرُن یہِ پیٖر؟ تَمہِ دۄہ کیٛاہ اوس سَن؟ تَمہِ دۄہ حظ اوس 92 حظ، 92۔ 92۔ اہن۔ تو 92 پٮ۪ٹھ وٕنیُک تام گوٚو تۄہہِ 33 ؤری۔ اہن حظ، آ۔ برابر۔ آ۔ ٹھیٖک حظ۔ تٔمۍ چھُ پننہِ حیٲتی منٛز حظ دیُتمُت اِجازت۔ تہٕ آ، یِتھ پٲٹھۍ چھُ اَکہِ دۄہ سانہِ حظ، پَتہٕ مےٚ زِ مےٚ زَنہ پیٚیہِ طٲلب رَٹٕنۍ۔ صحیح کَتھ۔ بہٕ کیٛاہ کَرٕ، کِتھ پٲٹھۍ کیٛاہ کَرٕ؟ دوٚپُن، "ژےٚ چھُے نا وٕنہِ رٔٹمٕتۍ؟" مےٚ ووٚن، "نہ حظ، پانَے کِتھ پٲٹھۍ رَٹہٕ اِجازتہٕ وَرٲے؟" دوٚپُن، "ژےٚ چھُ فُل اِجازت۔" ٹھیٖک۔ گوٚو تۄہہِ دیُت نہٕ تٔمۍ اِجازت؟ اہن حظ، پَتہٕ اوس تَس طٲلب حظ، تُجرُک شریٖف صٲب تَس وَنان۔ شریٖف صٲب تَس۔ سُہ چھُ پیٖر زادَے حظ۔ ٹھیٖک۔ پَتہٕ دوٚپُن، "نیر ژٕ، یہِ گٔے ژےٚ میٛانہِ طرفہٕ کیٛاہ؟ ییٚتہِ رَٹَکھ ژٕ طٲلب، ژٕ بیٚہہِ مطمئن، یہِ گٔے ژےٚ میٛانہِ طرفہٕ۔" تہٕ گۄڈٕنیُک طٲلب کُس اوس؟ سُہ چھُ شریٖف صٲب دیُتمُت۔ سُہ دیُت نہٕ حظ أمۍ پننہِ۔ وٕنکیٚنَس تہِ؟ اہن حظ، آ۔ ٹھیٖک۔ سُہ تُجُر شریٖف حظ روزان۔ تہٕ ییٚمہِ ساتہٕ تُہُنٛد پیٖر صٲب ییٚمہِ دُنیا پٮ۪ٹھ درٛاے حظ، تِمو کیٛاہ نصیحت کٔروٕ تۄہہِ؟ تِمو کیٛاہ دیُتوٕ تۄہہِ یُتھ کینٛہہ یُس تۄہہِ وٕنکیٚنَس تہِ پننہِ جایہِ موٗجوٗد چھُو؟ تِمو دوٚپ، یُتُے یوت پوٚز وَنُن، ژٕ کھَس ژٕ دٕے یہِ گالُن، چشمہٕ صحیح بَناوٕنۍ۔ صحیح۔ آ، لُکَن لٔڑکی پَنٕنۍ لٔڑکی زانٕنۍ، حرام نہٕ کھیوٚن، بیٚیہِ ندامت پٲدٕ کَرٕنۍ، تکبر ہٹاوُن۔ یِم چیٖز۔ یہِ حظ چھُ صوٗفیت، ژَکھ حسد دٕے، یِم چھِ گالٕنۍ۔ کام کرٛوٗد موہ لوٗبھ۔ تُہُنٛد یُس پیٖر صٲب اوس، تِمو چھِ کٔرمٕژ پَنٕنۍ شٲعری کینٛہہ؟ واریاہ حظ، واریاہ۔ اہن حظ، آ، زٕ ژور پانٛژھ شےٚ سَتھ کِتاب چھِ تِمن لیٚچھمٕژ۔ ٹھیٖک، ٹھیٖک۔ شےٚ تامَتھ۔ اہن حظ۔ تہٕ فیاض صٲب، أسۍ کَرو وۄنۍ کَتھ حظ۔ اَسہِ ؤنۍ تو زانکٲری حظ یَتھ صوٗفیتَس مُتعلِق، یہِ صوٗفیت کَتھ وَنان چھِ أسۍ؟ صوٗفیُک معنی چھُ اصلی، یہِ گژھِ صاف صفا آسُن۔ ٹھیٖک۔ اگر اَتھ صوٗفیَس وَنو نہ حظ أسۍ، أسۍ چھِ عام منٛز آز وَنان، أسۍ چھِ صوٗفۍ، مگر اَسہِ چھِنہٕ تِم چیٖزٕے آسان گۄڈٕ ہٹٲومٕتۍ، ییٚمِس أنٛدرٕ منٛز آسان چھُ سۄمبرومُت بارود یہِ ہٹاوُن، یِتھ پٲٹھۍ أسۍ وَنان برونٛٹھ، أسۍ چھِ صوٗفۍ۔ صوٗفیُک معنی چھُ، یہِ گژھِ صاف شفاف آسُن۔ ییٚلہِ شیٖٹ صاف آسہِ نہ، تَتھ یہِ لیکھُن تہِ لیکھُن۔ تہِ لیکھُن۔ مگر آز چھُ نظرِ گژھان تَمہِ طریٖقہٕ۔ آز چھِ صرف دَپان، نہ سا نہ، سونُے گژھِ پَپُن، ژےٚ چھُنہٕ پَے آسان کَتھِ ہٕنٛز پَتھ۔ کِہیٖنۍ حظ۔ گۄڈٕنیتھٕے چھُ یہِ سُہ سیٖرت زِ یہِ نہٕ آوُٹ کَرنہٕ۔ یہِ چھُ طٲلبَس تہٕ پیٖرَس راز آسان۔ طٲلبَس تہٕ پیٖرَس راز۔ چھُنہ؟ وۄنۍ یی کانٛہہ طٲلب بٔنِتھ، مےٚ وَن ژٕ۔ طٲلبُک معنی چھُ طلب گار۔ صحیح۔ یعنی طٲلب، طے، لام۔ طے، الف، لام تہٕ بیٚیہِ طٲلب۔ طیُک معنی اگر کَڑو أسۍ، طے گوٚو گۄڈٕنیتھٕے گژھِ یہِ تَماہ دُنیا نِش کَٹ گژھُن۔ أمِس گژھِ نہٕ اَتھ سۭتۍ یوٗت محبت روزُن۔ کِہیٖنۍ۔ أمِس گژھِ روزُن صرف الف، یعنی اللہ، خۄداے سُنٛد۔ گوٚو الف۔ اچھا۔ پَتہٕ گوٚو لام۔ لامُک معنی گوٚو لَبُن، بیٚیہِ گوٚو بقا، یعنی حیٲتی لَبہِ تیٚلہِ سُہ۔ نَتہٕ کِتھ پٲٹھۍ؟ اگر سُہ دَپہِ، بہٕ چھُس سُے، پَتہٕ کَرِ نہٕ تِم کامہِ۔ ژٕ ہا کھَسہٕ دٕے، بہٕ گوٚژھُم دٔلیٖل ٲس یِتھ پٲٹھۍ، یہِ گژھِ کُنُے بَنُن۔ صاف شیٖٹ چھُنہٕ حظ آسان، پَتہٕ یہِ اَتھ لیکھو، تی لیکھ۔ یُتھُے گژھِ صاف، أمِس گژھِ نہٕ کانٛہہ فرق باسُن، ہُہ چھُ اَکھ، یہِ چھُ بیٛاکھ، یہِ چھُ بیٛاکھ۔ صحیح کَتھ۔ تہٕ گوٚو یہِ اَمیُک معنی۔ بیٚیہِ اَکھ معنی گوٚو یہِ أنٛدروٗن حال زانَن وول۔ پَتہٕ چھُ یہِ پانَے زانان أنٛدروٗن۔ ییٚلہِ یہِ صفا بَنیو نہ حظ، پَتہٕ چھُ أمِس یِوان بوے۔ پَتہٕ یُس مقام اَنو۔ أمِس یہِ نظر گژھان یَلہٕ؟ ییٚلہِ یِم چیٖز ہٹایہِ نہ حظ، یورٕ پیٖر سٕنٛز کامہِ منٛز آسہِ، أتی گژھِ۔ وۄنۍ اگر نہٕ یِم چیٖز ہٹایس کینٛہہ، تہٕ اَتھ ہیٚکہِ نہٕ بٔنِتھ أمِس کینٛہہ۔ تِکیٛازِ یُس یہِ طٲلب چھُ، أمِس گژھِ نظر آسٕنۍ گاڑِ ہٕنٛز۔ اَتہِ گوٚو سوال کھڑا، ژٕ وَن ژٕ گاڈ مِثال کیٛاہ دِژٕتھ؟ گاڈ یُس یہِ چھُ آبَس منٛز آسان۔ صحیح کَتھ۔ ییٚلہِ یہِ آبَس منٛز آسہِ، ییٚلہِ پیٖرَن أمِس طٲلبَس کَتھ وَنہِ، یہِ تہِ چھُ آسان یَرٕ آبَس منٛزٕے۔ پَتہٕ یُس یہِ گاڈ چھُنہ سُہ وَے چھَکان، یعنی سُہ بیول، تَتھ کِتھ پٲٹھۍ چھُ بَچَن پھَل لَگان؟ کِتھ پٲٹھۍ لَگہِ؟ نہ چھُ سُہ تَتھ پٮ۪ٹھ بیٚہوان، لَگٮ۪س پھَل۔ صحیح۔ تَتھ چھُ لَگان، ییٚلہِ سُہ پَتہٕ واپَس چھُ یَتھ پٮ۪ٹھ پھیران، سُہ چھُ اَتھ نظر گنٛڈان، یعنی زوٚن تھاوان۔ أتی چھُ ہۄتھ پھل لَگان، بَنان چھُ تَتھ منٛز۔ یِتھ پٲٹھۍ گژھِ طٲلب یُتھ آسُن۔ ییٚلہِ أمِس پیٖرَن کَتھ ووٚن، یہِ گژھِ أتھۍ کَتھِ سۭتۍ أتھۍ زوٚنَس منٛز آسُن، ہۄتھ چھُ پَتہٕ پانَے أمِس گاڑِ ہِنٛدۍ پٲٹھۍ پھل بَچہِ بَنان۔ یِتھ پٲٹھۍ چھُ بَنہِ أتی أمِس اَتھ پَنُن حِصہٕ۔ بِلکُل صحیح۔ حضرت، اَسہِ ؤنۍتو، تۄہہِ چھُو پَنٕنۍ کلام تہِ واریاہ لیکھمٕتۍ۔ اہن حظ، آ۔ تَتھ منٛز کینٛہہ کلام تۄہہِ یاد؟ اہن حظ، بہٕ ہٮ۪کہٕ پٔرِتھ۔ آ، بِلکُل، پٔرِو تُہۍ، اہن۔ ساقیَن کھَے کٲژنم قلبس، ادا چونس عشقُن مس۔ ہنہِ ہنہِ پانس آمو ہٮ۪س، ادا چونس عشقُن مس۔ عرقٲنی صوٗفیت پانٛژھ پانٛژھ چھی، معلوٗقات منجمیات 10 10 چھی۔ معلوٗقات نِش نجات موٚنگمس، ادا چونس عشقُن مس۔ ییٚتہِ چھُ آمُت معلوٗقات منجمیات۔ یِم چھِ 10 10۔ معلوٗقات نِش نجات موٚنگمس۔ یِم چھِ تِم 10 چیٖز یِم ہلاکتس منٛز چھِ ترٛاوان۔ بِلکُل۔ یِمن 10 چیٖزن نِش چھُ أمِس صوٗفِس روزُن لوٚر۔ یہِ کیٛاہ چھُ؟ غلبہٕ شہوت چھُ۔ بوز، غضب یعنی کٲنٛسہِ پٮ۪ٹھ گژھِ نہٕ یہِ غضب سپدُن کینٛہہ۔ بخیل گژھِ نہٕ آسُن کینٛہہ۔ چُغل خور گژھِ نہٕ آسُن کینٛہہ۔ ٹھیٖک۔ ریاکٲری گژھٮ۪س نہٕ آسٕنۍ کینٛہہ۔ ٹھیٖک۔ حسد گژھٮ۪س نہٕ آسُن کینٛہہ۔ ٹھیٖک۔ حرص عداوت گژھٮ۪س نہٕ آسُن کینٛہہ۔ ٹھیٖک۔ محبت دُنیا گژھٮ۪س نہٕ آسُن کینٛہہ۔ کثرت مال گژھٮ۪س نہٕ آسُن کینٛہہ۔ اگر یِمن سۭتۍ روٗد تہٕ تیٚلہِ لَبہِ نہٕ کینٛہہ۔ یہِ لَبہِ نہٕ تار کینٛہہ، یہِ ڈُبہِ أتھۍ منٛز۔ بوز سُہ۔ تہٕ بیٚیہِ 10 چیٖز چھِس پَتہٕ یِم، یِم أمِس بَچاوان چھِ۔ اَتھ منٛز چھِ، أمِس چھُ گۄڈٕنٮ۪تھ گُناہَن پٮ۪ٹھ کَرٕنۍ ملامت، صحیح۔ بلا پر صبر، ٹھیٖک۔ قضا پر رضا، ٹھیٖک۔ نعمت پر شُکر۔ ٹھیٖک۔ اچھا، بیٚیہِ چھُ صرف خۄداے سُنٛد یاد بار بار، دُنیاہَس منٛز عمل کَرٕنۍ، عملہِ سۭتۍ چھُ أمِس خلق، حسنِ خلق تھاوُن۔ بوز ژٕ، بیٚیہِ گژھِ صرف محبت خۄداے أمِس آسُن۔ محبت یہِ گژھِ، دُنیا گژھِ نہٕ أمِس آسُن کِہیٖنۍ۔ آ۔ تہٕ بیٚیہِ چھُ پَتہٕ یَتھ منٛز مےٚ ووٚنمُت، مقامِ ناسوٗت، مقامِ ناسوٗت گوم گوشن، مقامِ ملکوٗت چھُم روشن۔ 1,24,000 جولہِ بٔرمَس، ادا چونس عشقُن مس۔ بہٕ اوسُس عام چھِ وَنان یِمَن صوٗفی والٮ۪ن، تُہۍ ؤنِو سا ناسوٗت کیٛاہ؟ ناسوٗت، ملکوٗت، جبروٗت، یِم چیٖز۔ یِم چھِ أڑۍ وَنان ناسوٗت ہسا گوٚو دُنیا۔ ٹھیٖک۔ مگر یہِ چھُنہٕ کینٛہہ دٔلیٖل کینٛہہ۔ کیٛازِ یہِ چھُ سُہ دٔلیٖل، یہِ چھِ یِم تصوف چہِ کِتاب پَران، تٔتھۍ منٛز چھِ لیٖکھِتھ ناسوٗت ہسا گوٚو دُنیا، یہِ چھُنہٕ کَتھ کینٛہہ۔ کیٛازِ؟ ییٚلہِ مےٚ ووٚنمُت چھُ مقامِ ناسوٗت گوم گوشن۔ ٹھیٖک، ٹھیٖک۔ تیٚلہِ بوز تہٕ یہِ کَمِچ دٔلیٖل چھِ وَنان؟ یہِ چھُ سُہ دٔلیٖل چلان، یہِ چھُ چلان کٲشِر پٲٹھۍ مقامِ ناسوٗت گوم گوشن، یہِ چھُ بوزنٕچ دٔلیٖل تیٚلہِ۔ تیٚلہِ کَتہِ گوٚو یہِ دُنیا؟ مقامِ ملکوٗت چھُم روشن، 1,24,000 جولہِ بٔرمَس۔ ادا چونُس عشقُن مَس۔ یِم چھِ أمِس پانسٕے نِش یِم مقام، ناسوٗت، گوٚو ملکوٗت، جبروٗت، لاہوٗت۔ یِتھ پٲٹھۍ أمِس اللہ تعالیٰ ہن یِم پارٹ کٔرۍ عطا، یہِ چھُ یِمنٕے ناو۔ کیٛازِ ہوٚتہِ آو وَننہٕ، مقامِ ناسوٗت گوم گوشہٕ، تیٚلہِ کَتہِ چھُ یہِ دُنیا؟ یہِ چھُ أمِس أتھۍ پانَس نِش چیٖز، ییٚمہِ سۭتۍ یہِ بوزِ۔ یِتھ پٲٹھۍ چھُس ملکوٗت، یِتھ پٲٹھۍ چھُس جبروٗت، یِتھ پٲٹھۍ چھُس لاہوٗت۔ یِم چھِنہٕ ہُم دٔلیٖل کینٛہہ۔ اَکہِ دۄہ ووٚنُکھ أکِس، "وَن ژٕ ناسوٗت کیٛاہ گوٚو؟" دوٚپنَکھ، "یہِ ہسا گوٚو دُنیا۔" دوٚپنَس، "وَن ژٕ ملکوٗت کیٛاہ گوٚو؟" دوٚپنَس، "ملکوٗت ہسا گٔے ملکَن ہُنٛد ملکہ۔" ٹھیٖک۔ دوٚپنَس، "اچھا، جبروٗت؟" دوٚپنَس، "جبروٗت گوٚو غٲرت، مگر یہِ چھُنہٕ کَتھ کینٛہہ۔ کیٛازِ ییٚلہِ یہِ صوٗفی چھُ، یہِ چھُ أمِس پانسٕے۔" اگر نہٕ ناسوٗت گوٚو دُنیا کینٛہہ، تیٚلہِ کیٛاہ گوٚو یہِ؟ مےٚ ووٚن، یہِ چھُ پانسٕے نِش، یہِ چھُ سُہ کَنَن ہُنٛد مقام۔ ٹھیٖک۔ آ۔ تہٕ جبروٗت؟ بوز، یِتھ پٲٹھۍ چھُ جبروٗت چھُ۔ بوز۔ ناسوٗت ملکوٗت، دۄیمُک مقام۔ یہِ چھُ اَمہِ کُے چیٖز۔ ٹھیٖک۔ یِتھ پٲٹھۍ یہِ چھُ جبروٗت چھُ۔ بوز، یہِ تہِ چھُ أتھۍ لاہوٗت چھُ۔ یہِ تہِ چھُ چشمَن ہُنٛدُے مقام، یہِ چھُ أتھۍ پانسٕے نِش۔ یِم چھِ پانسٕے نِش۔ آ، پانسٕے نِش چھِ۔ یِم چھِنہٕ اورٕ یورٕ کینٛہہ۔ بیٚیہِ چھُ تۄہہِ اَکھ کلام لیوٚکھمُت، پَتہٕ کینٛہہ تۄہہِ بیٚیہِ کینٛہہ کلام تۄہہِ؟ آ، مےٚ چھُ بیٚیہِ لیوٚکھ۔ تۄہہِ کۭتیٛاہ چھِو ٹوٹل پَنٕنۍ؟ اَتھ چھِنہٕ گرٛنٛد کینٛہہ تہٕ اَکھ کِتاب چھِ تقریٖباً 45، 50 چھا کِنہٕ 60، بیٚیہِ چھِ یِتھ پٲٹھۍ وٕنہِ لیکھٕنۍ۔ مےٚ چھُ اَکھ کلام، یہِ چھُ نوٚوُے، زٲنِس نِش گژھ کٔرِو زان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان، وَنان نوکرم آیہِ قرآن۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ ستہِ یارٕ بلے چھلتو من، کام کرٛوٗد موہ لوٗبھ گۄڈٕ گالتن۔ ادٕ صاف سپدی پننُے پان، ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ نوش کر کُنہِ دِل روز با دم، زوٚنہٕ سۭتۍ ؤزی زیٖر تہٕ بم، زیٖرِو زیٖر بم گژھ بوزان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ در ملکہِ وجوٗد گژھ تو ژھاران، راونس اندر گژھ راوان، راونہٕ اندرے سپدی فان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ مقامِ ناسوٗت گژھ بوزان، مقامِ ملکوٗت شب روز گژھ أنٛزران، جبروٗت تتھ جایہِ دِتھ چھِ ٹھِکان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ مقامِ لاہوٗت حوٗر ونوان، مقامِ ہاہوٗت کُن سُنٛد مقام، مقامِ باہوٗت ہاے در ہاے عیان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ مقامِ اجفان گژھ حیٲتی وٕچھان، وصلُک باغا گژھ چھاوان، سیاہ پوش سفید پوش رنگ رنگ ناوان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ ڈانگٕرۍ پوٗرۍ فیاض ووٚتھ سوٚدرَس سوٚن، وَسہِ کیٛاہ سُے یُس ٲسی اوٚن، سُے وَسہِ یَس آسہِ ازلٕچ زان۔ ٹھرِ پنٕنۍ ژاے چھِ زال لیکھان۔ یِم چھِ پانسٕے نِش یِم مقام، یِم چھِ أمِس سَر کَرٕنۍ۔ مگر ہۄٹہٕ مۄٹہٕ کَرِ نہٕ سَر کینٛہہ، یہِ گژھِ آسُن پیٖرَس نِش، ییٚمِس یِمَن مقامَن ہٕنٛز پَے آسہِ۔ پَے آسہِ۔ أتی پھِرنایہِ یِمَن مقامَن، أتی ہیٚکہِ گٮ۪ونَس تہٕ مانہِ بوٗزِتھ، یَس یِمَن مقامَن ہٕنٛز پَے آسہِ۔ یُتُے یوت چھُنہٕ کینٛہہ، عینِ الیقین چھُ، علمِ الیقین چھُ، یِمَن ہُنٛد گژھِ پَے آسُن۔ فنا فی شیخ چھُ، فنا فی رسول چھُ، فنا فی اللہ چھُ، بقا فی اللہ چھُ۔ تہٕ یہِ فنا فی شیخ کیٛاہ گوٚو؟ فنا فی، یہِ چھُ پَنُن سٹیپ۔ فنا فی شیخ چھُ أمِس پَنُن رہبر گۄڈٕ تٲکیٖد کَرُن، پَتہٕ گوٚو فنا فی رسول، پَتہٕ فنا کُنہِ چیٖزَس پَتہٕ گژھُن، پَتہٕ گوٚوُس بقا، یہِ حیٲتی پَتہٕ لَگہِ۔ یِم چھِ مقام پَنٕنۍ پَنٕنۍ۔ تہٕ یِمو مقامو منٛز چھُ أمِس ضروٗر گُزرُن۔ ییٚلہِ یِم مقام، گژھان فنا فی شیخ۔ بوز حظ، ییٚلہِ، آ۔ یہِ کَنہِ چھِ گژھان یہِ فنا فی شیخ؟ یہِ دِیہِ نہ حظ پیٖر أمِس، یِم چھِ کٲم۔ یہِ چھِ کٲم پَنٕنۍ۔ فنا فی شیخ چھِ اَکھ کٲم، فنا فی رسوٗلَس، فنا فی اللہ، بقا، اَتھ چھِ پَنٕنۍ پَنٕنۍ کٲم۔ بوز، یہِ چھُ مقام نیران بیٚکِس آسان، بیٚکہِ نیرِ بیٚکِس اَتھِ۔ بوز، اَدٕ ہیٚکہِ یہِ پَتہٕ یہِ تَسُنٛد آسُن سَر کٔرِتھ۔ ییٚتہِ لَگہِ أمِس پَے بہٕ کیٛاہ چھُس۔ صحیح سَمجھ؟ اوٚتام نہٕ۔ ییٚمہِ ساتہٕ یہِ فنا فی شیخ چھِ کران پوٗرٕ حظ، تہٕ اَمہِ ساتہٕ چھِ أمِس پَنُن پیٖر وَنان، چون یہِ مُقام گوٚو پوٗرٕ۔ کِنہٕ یہِ چھُ أمِس پانَے گژھان؟ أمِس چھِ پانَے پَے لَگان، یہِ گوٚو مےٚ سَر۔ سَر گوٚو۔ آ، اَتھ چھُنہٕ حظ پَنُن حال، پَنُن معنی نیران۔ آ، ییٚلہِ فنا فی شیخ منٛز أمِس یہِ تٲکیٖد گوٚو، سُہ آو یہِ فنا فی رسوٗلَس منٛز۔ ٹھیٖک۔ چھِ أمِچ کٲم أمِس نِنۍ کٔرِتھ۔ یہِ نی، اَتھ چھِ پَنٕنۍ کٲم۔ یہِ چھُ بدلان۔ مقام چھُ بدلان۔ مگر اَدٕ واتہِ کُنہِ منزلَس۔ تہٕ وۄنۍ چھُ یَتھ عام، آز چھُ یِوان طٲلب پیٖرَس نِش۔ بِلکُل۔ پیٖرَس چھُ آسان أمِس کَتھ وَنٕنۍ، ہُمۍ چھُ آسان ہورٕ طٲلب رٔٹمٕتۍ۔ پٔکِو سا مےٚ ؤنۍ پیٖرَن یِتھ پٲٹھۍ، رٔٹِو سا۔ بوز۔ تَوَے چھُنہٕ یہِ۔ بیٚیہِ چھِ آز بوزان، اَنان میٖڈیا وٲلۍ، ؤلِو سا، کٔرِو سا اَسہِ اِنٹروِو، پَتہٕ وَنان تِم دٔلیٖل دِم نہٕ۔ صحیح کَتھ۔ اوترَے دیُت أمۍ ہسا حمید صٲبَن، موسوٗم حمید صٲب، سُہ چھُ اسلام آباد، سانہِ لٲنہِ۔ ٹھیٖک حظ۔ تِکیٛازِ تٔمۍ دیُت اِنٹروِو، بَڑٕ اَصٕل آو یَتھ منٛز۔ تٔمۍ تہِ ووٚنُکھ یی، یارا، تُہۍ مہٕ کھٲلِو یہِ ٹکسارٕ، کِہیٖنۍ۔ یہِ چھُنہٕ یَتھ پٲٹھۍ۔ کینٛہہ۔ اَتھ چھُ محنت، ییٚلہِ پیٖر طٲلبَس وَنہِ، پَتہٕ محنت کَرِ۔ ٹھیٖک۔ بوز، ہُمِس گاڑِ ہِنٛدۍ پٲٹھۍ روزِ تَتھ زونَس منٛز، یہِ تہِ چھُ اَتھ یہِ پَنُن فٲیدٕ تُلان، نَتہٕ نہٕ کِہیٖنۍ۔ حضرت، اَسہِ خٲطرٕ کیٛاہ نصیحت چھِ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ وۄنۍ؟ آ، یِمَن خٲطرٕ چھِ یِژٕے یٲژ نصیحت، پوٚز وَنُن، جعل سٲزی ترٛاوٕنۍ، دُنیاہَس نہٕ زیادٕ لور روزُن کینٛہہ، اَکھ تہٕ بیٛاکھ ہیُوُے زانُن، دۄگیار نہٕ تھاوُن کینٛہہ۔ یِہوٚے چھِ میٛٲنۍ نصیحت۔ بیٚیہِ رہبٔری کَرٕنۍ، سُے ہاوِ یِمَن اَصلٕچ وَتھ۔ بِلکُل۔ پیٖرٕے چھُ ہاوان اَصلٕچ وَتھ۔ یہِ چھُ یِژٕے مِثال، یِژھ گَرِ چاروٲے چھُ گانَس منٛز آسان، پَتہٕ ترٛاوان چھِ یَلہٕ۔ ٹھیٖک۔ یہِ چھُ وۄتھان، ژَلان چھُ، گژھان چھُ کٲنٛسہِ ہٕنٛز دَجہِ منٛز، کَران چھُ نۄقصان۔ ٹھیٖک۔ پَتہٕ چھُ یِوان اَمیُک مٲلِک، یہِ چھُ رَٹان، أمِس دِوان چوب۔ اَمہِ برعکس اگر گنٛڈ کٔرِتھ آسہِ چاروٲے، نۄختہٕ ہٮ۪تھ ژوٚلمُت، پَتہٕ آسہِ کٲنٛسہِ ہٕنٛدِس باغَس منٛز گوٚمُت، أمِس چھُنہٕ لایان کَران کینٛہہ، دَپان، یہِ چھُ کَس تام ژوٚلمُت، أمِس کٔرِو سا تھپھ۔ یِژھ یہِ کَتھ چھِ یہِ۔ پیٖر نہٕ آسُن، گٔے یِہوٚے کَتھ۔ بِلکُل۔ أتی چھُس بہٕ سارنٕے وَنان، اَصلَس کُن لٔمِو، دُنیا تہِ چھُ پوٚزُے، مگر اَصلٕچ وَتھ ژھٲرِو اَصلی۔ ییٚتہِ چھُنہٕ روزُن دُنیاہَس پٮ۪ٹھ، کینٛہہ۔ پَنُن مقام کٔرِو سَر۔ ٹھیٖک۔ بوز، ییٚمہِ خٲطرٕ تُہۍ خۄدایَن آیِو۔ صحیح کَتھ۔ ناظریٖن، وۄنۍ کَرو أسۍ اَکھ فیاض صٲبُن کلام پلے تہٕ بوٗزِو۔ کیٛاہ غم تِمن کیٛاہ غم۔ یِمو روٚٹ أنٛدٕرۍ عشقُن رنٛگ۔ تِمن کیٛاہ غم تِمن کیٛاہ غم۔ یِمو روٚٹ أنٛدٕرۍ عشقُن رنٛگ۔ تِمن کیٛاہ غم تِمن کیٛاہ غم۔ غمے سۭتۍ چھُکھ وزان زیٖر بۄن۔ تِمن کیٛاہ غم تِمن کیٛاہ غم۔ غمے سۭتۍ چھُکھ وزان زیٖر بۄن۔ تِمن کیٛاہ غم تِمن کیٛاہ غم۔ عاشق شب روز چھی بیدار۔ عاشق شب روز چھی بیدار۔ دیٖدو چھی کران دیٖدار۔ دیٖدو چھی کران دیٖدار۔ دیٖدو چھی کران دیٖدار۔ دیٖدو چھی کران دیٖدار۔ تۄہہِ ذِکرو سۭتۍ صاف تاریخو۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ تۄہہِ ذِکرو سۭتۍ صاف تاریخو۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ غمے سۭتۍ چھُکھ وزان زیٖر بۄن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمو روٚٹ أنٛدٕرۍ عشقُن رنٛگ۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ ستن ہُنٛدُے وَنوُن زان۔ ستن ہُنٛدُے وَنوُن زان۔ ہتھ سٕے منساو کُنُے مان۔ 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 تولس کیٛاہ تولن مہرن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ تولس کیٛاہ تولن مہرن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ تولس کیٛاہ تولن مہرن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ غمے سۭتۍ چھُ وزان زیٖر بۄن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمو روٚٹ أنٛدٕرۍ عشقُن رنٛگ۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یُس سیٖر للنارِ در بدر۔ یُس یہِ للناوِ در بدن، تس رنگ رنگ گُل پھۄلن۔ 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 یہِ بے زان ہسٲیِس کران چھُ زن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ بے زان ہسٲیِس کران زن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ بے زان ہسٲیِس کران زن۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ غمے سۭتۍ چھُ پزان زیُو غم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمو روٚٹ أزی عشقُک دم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ کینٛہہ ونان أسۍ چھی واز خان۔ کینٛہہ ونان أسۍ چھی واز خان۔ کینٛہہ دپان أسۍ چھی زانان۔ کینٛہہ دپان أسۍ چھی زانان۔ اوے کینٛہہ دپان أسۍ چھی زانان۔ کینٛہہ دپان أسۍ چھی زانان۔ چھُ یِمن تحقیق تِمے چھِ باگان۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمن تحقیق تِمے چھِ۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمن تحقیق تِمے چھِ باگان۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ غمے سۭتۍ چھُ پزان زیُو غم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمو روٚٹ أزی عشقُک دم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ ہتو مٲکرو مکر ژٕ ترٛاو۔ ہتو مٲکرو مکر ژٕ ترٛاو۔ متو منٛدچھاو فقرُک ناو۔ متو منٛدچھاو فقرُک ناو۔ متو منٛدچھاو فقرُک ناو۔ متو منٛدچھاو فقرُک ناو۔ فقرس سۭتۍ چھُے نبی اکرم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ فقرس سۭتۍ چھُے نبی اکرم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ فقرس سۭتۍ چھُے نبی اکرم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ غمے سۭتۍ چھُ پزان زیُو غم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمو روٚٹ أزی عشقُک دم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ ڈانگر پوٗرۍ فیاضو موگس گۄتن۔ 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 نوش کر خوٗنہِ دِل سۭتۍ سۄکھنن۔ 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 پانس نِش چھُے کٔرِتھ سرخم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ پانس نِش چھُے کٔرِتھ سرخم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ ہے وَن۔ پانس نِش چھُے کٔرِتھ سرخم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ غمے سۭتۍ چھُ پزان زیُو غم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ یِمو روٚٹ عشقُک دم۔ تِمن کیٛاہ غم، تِمن کیٛاہ غم۔ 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 لا الہ الا اللہ۔